گوٚو ییٚتٮ۪ن چھُ اللہ تعالیٰ گۄڈٕنیُک مقصد بیان کران، معرفت رب۔ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ معرفت رب، تاکہِ تُہۍ زٲنِوُن اللہ تعالیٰ، اللہ تعالیٰ سٕنٛز قۄدرت، اللہ تعالیٰ سُنٛد علم، اللہ تعالیٰ سٕنٛز حکمت، اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سٕنٛز ربوبیتُک علم گژھیو تۄہہِ حٲصِل۔ تہٕ اللہ تعالیٰ چھُ ییٚتٮ۪ن فرماوان گۄڈٕنیُکُے چیٖز، سُہ چھُ اللہ تعالیٰ سٕنٛز کیٛاہ؟ معرفت۔ اگر سٲنِس سماجس اندر، سانہِ سوسایٹی اندر اَسہِ چھُ آز معرفت کوٚرمُت ناو گٮ۪وُن بوزنس۔ راتس بوز ژٕ رباب تہٕ بیٚیہِ یہِ باجہِ، بیٚیہِ وایہِ نوٚٹ، اَمہِ سۭتۍ ترِ ژےٚ فِکرِ رۄب سٕنٛز معرفت چھےٚ کیٛاہ۔ یہِ چھُنہٕ معرفتُک ذٔریعہٕ کینٛہہ۔ چرس تہٕ بھنٛگ تہٕ تموکھ راتس چیٚنۍ، یہِ چھُنہٕ معرفت رۄب، چھُنہٕ اَمہِ سۭتۍ حٲصِل گژھان۔ یِم چھِ اِنسانن پنٕنۍ یِم وَتہٕ تراشمژٕ، یہِ چھُ اَمہِ ذٔریعہٕ یہِ سونٛچان، یہِ پانے کرٕ ہا بہٕ رۄب سُنٛد تعارُف کرٕ ہا بہٕ حٲصِل۔ نہ، نہ، نہ۔ اللہ تعالیٰ سٕنٛز معرفت اگرے بیان کران چھُ، سُہ چھُ قرآنِ مجیٖد بیان کران۔ اگرے ژٕ یژھان چھُکھ اللہ تعالیٰ سُنٛد تعارُف حٲصِل کرُن، تیٚلہِ کیٛاہ چھُے ژےٚ کرُن؟ ژےٚ چھُے کُس پرُن؟ قرآنِ مجیٖد۔ مےٚ بنٲے نہٕ جِن تہٕ اِنسان کَمہِ خٲطرٕ؟ پننہِ عبادت کرنہٕ خٲطرٕ۔ یِمن دۄن آیتن کیٛاہ پانہٕ ؤنۍ واٹھ؟ مُفسرین کرام چھِ بیان کران، دپان، ییٚمِس رۄب سٕنٛز معرفت گژھِ نا حٲصِل، سُے کرِ پتہٕ أمِس رۄب سٕنٛز عبادت۔ سُے کرِ رۄب سٕنٛز عبادت۔ یعنی ییٚلہِ یہِ خٲلق سٕنٛز تخلیٖق وٕچھِ، رۄب سٕنٛز معرفت أمِس حٲصِل گژھِ، بخۄد بخۄد کرِ یہِ کٲم، أمۍ سُنٛد ڈٮ۪کہٕ نِمہِ کٔمِس برونٛہہ کنہِ؟ أمِس معبوٗدس برونٛہہ کنہِ، أمِس خۄداے تعالیٰ ہس برونٛہہ کنہِ۔ یقیٖن تھاوان، أمۍ سٕنٛز چاہے تجارت ٲسۍتن، خانٛدر ٲسۍتن، حکوٗمت ٲسۍتن، معاشرت ٲسۍتن، اخلاق ٲسۍتن، عبادت ٲسۍتن، یہِ چھُ سٲلِم اللہ تعالیٰ سٕنٛز عبادتہِ مُطٲبِق کران۔ یہِ چھُ اتھ منٛز تہِ زانان، اگر مےٚ خانٛدر چھُ گرس اندر، یہِ کرٕ بہٕ قرآن و سنت مُطٲبِق، یہِ تہِ چھِ عبادت۔ کیٛازِ؟ أمِس چھِ معرفت رۄب آسان حٲصِل گٔمٕژ۔ تی چھُ اللہ تعالیٰ فرماوان، أمۍ سُنٛد ہر کانٛہہ چیٖز چھُ آسان اللہ تعالیٰ سٕنٛدِ مرضی مُطٲبِق۔ ترٛیٚیِم چیٖز چھُ اَمہِ پَتہٕ اللہ تعالیٰ فرماوان، دَپان، ییٚلہِ ہسا وۄنۍ أمۍ معرفت رۄب تہِ کٔر حٲصِل، عبادت تہِ کٔرٕن، اَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ اَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان، یہِ دُنیا چھُنہ، یہِ چھُ مےٚ بنومُت امتحان گاہ۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ مےٚ بنوو زندگی تہٕ موت، یہِ کَمہِ خٲطرٕ بنوو مےٚ؟ یہِ بنوو مےٚ امتحان۔ یہِ چھُ اللہ تعالیٰ ییٚتٮ۪ن ترٛیٚیِم مقصد کائناتُک بناوان، ونان کہِ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ سُہ چھُ رۄب بیان کران، دپان، مےٚ بنوو امتحان گاہ۔ ییٚلہِ ہسا أمِس اللہ تعالیٰ سٕنٛز معرفت تہِ حٲصِل گژھِ، پتہٕ کرِ عبادت تہِ۔ اتھ عبادتس منٛز کیٛاہ چھُنہٕ یہِ؟ احسن العمل، بہتریٖن عمل۔ بہتریٖن عمل۔ یہِ کرِ اللہ تعالیٰ سٕنٛز، ییٚلہِ أمِس معرفت تہِ حٲصِل گژھِ، عبادت تہِ کرِ، پتہٕ مانہِ یہِ خۄداے تعالیٰ سٕنٛدۍ احکام تہِ۔ اللہ تعالیٰ سٕنٛدۍ احکامن، یِم اللہ تعالیٰ سٕنٛدۍ احکام آسن، تتٮ۪ن جُکایہِ یہِ پنُن سر۔ بِنا چوٗنہٕ چرا مانہِ یہِ خۄداے سٕنٛدۍ احکام۔ اللہ تعالیٰ ییٚلہِ پوٗنٛژِم سٹیج ہسا چھُ سُہ، اکھ کٔرٕنۍ معرفت تہِ گٔے أمِس حٲصِل، عبادت تہِ کٔرٕن، احسن العمل تہِ کٔرٕن، احکام تہِ مٲنِن۔ اَمہِ پوٚتُس وٕچھِ یہِ کائناتس منٛز، اتھ منٛز کیٛاہ آسہِ؟ اتھ منٛز آسہِ حقس تہٕ بٲطلس درمیان لڑٲے۔ اتھ حقس تہٕ بٲطلہِ لڑٲے منٛز کیٛاہ چھُ أمِس کرُن؟ أمِس چھُ حقس ساتھ دیُن۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرمان، "ولذلك خلقهم"، مےٚ کٔرِو تُہۍ پٲدٕ کَمہِ خٲطرٕ؟ اَمی خٲطرٕ۔ تاکہِ حقس تہٕ بٲطلس، حزب اللہ تہِ آسہِ، حزب الشیطان تہِ آسہِ، حق تہِ آسہِ، بٲطل تہِ آسہِ، نیکی تہِ آسہِ، بدی تہِ آسہِ، غلط تہِ آسہِ، صحیح آسہِ، مگر تُہُنٛد چُناو گژھِ آسُن کَتھ سۭتۍ؟ حقس سۭتۍ۔ یہِ چھُ اللہ تعالیٰ ییٚتٮ۪ن ژوٗرِم مقصد بیان۔ گوٚو اللہ تعالیٰ چھُ فرماوان ییٚتٮ۪ن، تُہۍ ہسا بنٲیِو مےٚ عمارت الارض، تُہۍ بنٲیِو مےٚ خلیفت الارض۔ تُہنٛز ذمہٕ دٲری چھِ یتھ زٔمیٖنس سۭتۍ بحیثیت نٲیِب کٔمۍ سٕنٛدۍ؟ اللہ تعالیٰ سٕنٛدۍ۔ یہِ چھُ پوٗنٛژِم مقصد اللہ تعالیٰ ییٚتٮ۪ن بیان کران۔ گوٚو تُہۍ گٔژھِو ییٚمہِ زٔمیٖنٕکۍ آباد کار آسٕنۍ، تُہۍ گٔژھِو ییٚمہِ زٔمیٖنٕکۍ اصلاح کرن وٲلۍ آسٕنۍ، تُہۍ گٔژھِو عدل قٲیِم کرن وٲلۍ آسٕنۍ، تُہۍ گٔژھِو ییٚمِکۍ وسٲیِل صحیح استعمال کرٕنۍ، تُہۍ گٔژھِو ییٚمیُک علم حٲصِل کرٕنۍ، تُہۍ گٔژھِو زِراعت کرٕنۍ، صنعت کرٕنۍ، تجارت کرٕنۍ، اِنسانن ہٕنٛز فلاح و بہبوٗدٕچ کٲم گٔژھِو تُہۍ کرٕنۍ۔ تۄہہِ بنٲیِو مےٚ زٔمیٖنَس اندر، کٔرۍمو پٲدٕ، مگر تُہۍ بٔنِو مےٚ اَمِکۍ معمار، تاکہِ تُہۍ سوٲرِو، تُہۍ سُدھٲرِو کَتھ اَتھ زٔمیٖنَس پٮ۪ٹھ، فساد مہٕ کٔرِو۔ ییٚلہِ تہِ تُہۍ اللہ تعالیٰ سُنٛد یُس یہِ کلایمیٹ چھُ، اللہ تعالیٰ سٕنٛدۍ یِم قانوٗن چھِ، اللہ تعالیٰ سٕنٛز یۄس یہِ فطرت چھِ، ییٚلہِ تُہۍ اَتھ سۭتۍ لٔڑِو، اَتھ زٔمیٖنَس پٮ۪ٹھ کیٛاہ گژھِ؟ اَتھ گژھِ فساد۔ اَتھ قۄدرت، خۄداے سٕنٛدِس قۄدرت سۭتۍ مہٕ کٔرِو چھیڑ چھاڑ کِہیٖنۍ۔ تہٕ ییٚلہِ أسۍ یَتھ وٕچھان چھِ، یَتھ کائناتَس اندر، ییٚمہِ کائناتُک وجوٗد، ییٚمہِ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ یہِ چھُ اِنسان سٕنٛدِ سوالاتو منٛز اکھ بُنیٲدی اکھ سوال۔ تہٕ یہِ چھُ واریاہ پرٛون تہٕ یہِ چھُ اکھ واریاہ قدیٖم سوال اکھ روٗدمُت کہِ ییٚمہِ کائناتُک مقصد، ییٚمہِ کائناتُک وجوٗد، یہِ کائنات کیٛازِ بنوو اللہ تعالیٰ ہن؟ یہِ چھُ بُنیٲدی اکھ سوال روٗدمُت تمام عالمِ انسانیت خٲطرٕ، چاہے سُہ کُنہِ تہِ مذہبس سۭتۍ تعلق تھاون وول انسان ٲسۍتن۔ یہِ چھُ بُنیٲدی اکھ سوال۔ کیٛازِ ییٚلہِ یہِ سوال انسانس حل چھُ گژھان، تٔمۍ سٕنٛدٮ۪ن دوٚیمٮ۪ن سوالن چھُ پانے جواب میلان۔ تیٚلہِ چھُ تٔمِس تران فِکرِ، میانہِ زندگی ہُنٛد منزل کیٛاہ چھُ؟ اور یہِ سوال حل کرنہٕ کوٗشِش کٔر تمام مذہبو۔ ہر کانٛہہ مذہب چھُ اتھ متعلق کوٗشِش کران، اتھ سوالس جواب دِنٕچ کوٗشِش کران کہِ یُس یہِ یونیورس چھُ، یُس یہِ کائنات چھُ، اللہ تعالیٰ ہن کیٛازِ چھِ یہِ کائنات بنٲومٕژ؟ ییٚمہِ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ چنانچہ ییٚلہِ أسۍ وٕچھان چھِ، پرٛون مذہب چھُ عیٖسٲیت۔ تہٕ تہٕ بیٚیہِ چھُ یہوٗدیت۔ ییٚلہِ یِمن پرٛژھان چھُ، ییٚمہِ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ، اللہ تعالیٰ ہن کیٛازِ بنوو یہِ دُنیا؟ یِم چھِ اَمہِ سوالُک جواب دِوان، دَپان، یہِ کائناتُک مُدعا تہٕ مقصد چھِ اللہ تعالیٰ سٕنٛز قۄدرت، اللہ تعالیٰ سٕنٛز حکمت، اللہ تعالیٰ سُنٛد محبت، اللہ تعالیٰ سٕنٛز عظمت، یِمن سارنٕے چیٖزن ہُنٛد ظہوٗر، یہِ اللہ تعالیٰ سٕنٛز قۄدرت ظٲہِر کرُن، یِہوٚے ہسا چھُ کائناتُک مُدعا تہٕ مقصد۔ تہٕ پتہٕ ییٚلہِ یِمن سوال چھِ کران، تہٕ اِنسان کیٛازِ چھُ آمُت یَتھ منٛز سوزنہٕ؟ یِم چھِ اورٕ جواب دِوان کہِ اِنسان یُس چھُ، یہِ ہسا چھُ ییٚمہِ کائناتُک نگہبان آمُت بناونہٕ، ییٚمِچ حفاظت کرنہٕ آمُت بناونہٕ، اور اللہ تعالیٰ سٕنٛدِ احکامن پٮ۪ٹھ عمل کرنہٕ خٲطرٕ چھُ خداے تعالیٰ ہن یہِ بندٕ سوٗزمُت۔ اَمہِ پتہٕ چھِ أسۍ وٕچھان، ہیوٚنٛد متم تہِ چھُ واریاہ بوٚڑ اکھ پرٛون مذہب۔ ییٚلہِ یِمن چھِ أسۍ وَنان، ہے، ییٚمہِ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ ییٚلہِ یِمن نِش یہِ سوال چھِ تھاوان، یِم تہِ چھِ اَتھ سوالَس جواب دِنٕچ کوٗشِش کران۔ یِم چھِ وَنان کہِ اِنسان سُنٛد زندگی ہُنٛد مقصد ہسا چھُ، ییٚمہِ کائناتُک مُدعا تہٕ مقصد چھُ، سُہ ہسا چھُ دۄن چیٖزن پٮ۪ٹھ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، ہیٚنٛدۍ مذہبُک مُطالعہ چھِ کران، یِہنٛدٮ۪ن کِتابن ہُنٛد مُطالعہ چھِ کران، سۄ چھِ کرما اور موکش۔ کرما گٔے عمل، موکش گٔے نجات۔ یِم چھِ وَنان، یُس ہسا اِنسان یور یِوان چھُ، یۄس أمۍ سٕنٛز آتما چھِ، یُس أمۍ سُنٛد روح چھُ، یہِ چھُ بار بار جنم دِوان، بار بار چھُ یہِ یِوان، یہِ ہسا چھُ پَنٕنۍ رنٛگ تہٕ روٗپ بدلاوان۔ ٲخٕر ہسا چھُ یہِ واتان موکش کِس اَتھ مُقامَس پٮ۪ٹھ کہِ أمِس آتماہَس چھِ نجات میلان۔ ییٚلہِ أمِس نجات چھِ میلان، یہِ چھُ برہمنا بَنان، یعنی یہِ چھُ کامیاب اَمہِ پوٚتُس گژھان۔ گوٚو، یِمن نِش چھُ کائناتُک مُدعا تہٕ مقصد یہِ۔ ییٚمہِ ساتہٕ أسۍ بُدھ متس چھِ پرٛژھان، ییٚمہِ کائناتُک مُدعا تہٕ مقصد ؤنۍ تو اَسہِ، اللہ تعالیٰ ہن کیٛازِ بنوو یہِ کائنات؟ اللہ تعالیٰ ہن کیٛازِ بنوو یہِ زٔمیٖن؟ اللہ تعالیٰ ہن کیٛازِ بنوو یہِ آسمان؟ یِم تہِ چھِ اَمیُک جواب دِنٕچ کوٗشِش کران، دَپان، ییٚمہِ کائناتُک مُدعا تہٕ مقصد چھُ مُشکِلات، غم، پریشٲنی۔ ییٚلہِ ہسا اِنسان یِمو غمو تہٕ یِمو پریشٲنی نِش چھُ آزاد لبان، یہِ چھُ کامیاب سپدان۔ ییٚمہِ کائناتُک مُدعا تہٕ مقصد ہسا چھُ یِہوٚے۔ اَمہِ پَتہٕ چھِ أسۍ بیٛاکھ مذہبَس تہِ پرٛژھان، سُہ چھُ سِکھ مت۔ سِکھ متَس چھِ أسۍ وَنان، ییٚمہِ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ یِم چھِ وَنان، ییٚمہِ کائناتُک وجوٗد ہسا چھُ اَکھ واہے گُروٗ، أکِس خۄدایَس پٮ۪ٹھ یُس پوٚز چھُ، تٔمۍ سٕنٛدِ احکامَن پٮ۪ٹھ عمل کَرٕنۍ۔ اور اِنسانَس پَنُن تکبر، پَنُن حسد، خود غرضی ترٛاوُن، خۄداے سٕنٛز رضا حٲصِل کرنہٕ، یہِ ہسا چھُ پَتہٕ واتان سچ کھنڈا، یعنی یہِ اِنسان چھُ پَتہٕ کامیاب گژھان۔ یہِ چھُ یِمن مذہبن ہُنٛد آیڈیالجی، یہِ چھُ یِہُنٛد مذہبن ہُنٛد اکھ نظریہ یتھ کائناتس متعلق۔ اور ییٚلہِ أسۍ قرآنِ مجیدس چھِ ونان، ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدِس فرمانس چھِ ونان کہِ اسہِ ون تہٕ ژٕ ییٚمہِ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ، اللہ تعالیٰ چھُ فرماوان، قرآنِ مجید چھُ ونان، یہِ کائنات نہ سا چھُنہٕ مُدعا تہٕ مقصد کینٛہہ، بلکہِ کائنات ہسا چھُ ذٔریعہٕ کس واتناونس خٲطرٕ؟ خۄداے تعالیٰ سُنٛد تعارُف حٲصِل کرُن۔ اللہ تعالیٰ ہس نِش واتنہٕ خٲطرٕ چھُ بہتریٖن طریٖقہٕ، سۄ چھُ کائنات۔ سُہ چھُ اللہ تعالیٰ سٕنٛز زٔمیٖن، سُہ چھُ اللہ تعالیٰ سُنٛد آسمان، تِم چھِ سمندر، تارک، یِمن سارنٕے پٮ۪ٹھ ییٚلہِ تُہۍ غور فکر کٔرِو، تُہۍ لٔبِو اللہ تعالیٰ سٕنٛز ذات۔ اور اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہن یَتھ کلامِ پاکس اندر دۄیہِ ترٛےٚ قٕسمٕچ دلائل دِژمٕژ۔ نمبر 1 دلیل چھُ قرآنِ مجید بیان کران اَسہِ آفٲقی دلائل، کرٛییشن آف یوٗنِوٲرٕس۔ یَتھ کائناتس پٮ۪ٹھ کٔرِو تُہۍ غور فکر، تُہۍ وٲتِو اللہ تعالیٰ سٕنٛزِ ذٲژ پٮ۪ٹھ، تُہۍ لٔبِوُن اللہ تعالیٰ، تۄہہِ گژھِ اللہ تعالیٰ سٕنٛز معرفت حٲصِل۔ دوٚیِم چیٖز، اِنسانس پنُن جسم، انفس، پننِس پانس پٮ۪ٹھ کر ژٕ غور فکر، پننِس وجوٗدس پٮ۪ٹھ، ژٕ کِتھ پٲٹھۍ بنووُکھ اللہ تعالیٰ ہن، تِم مراحل کیٛاہ ٲسۍ؟ ییٚلہِ اتھ پٮ۪ٹھ ژٕ غور فکر کرکھ، اتہِ تہِ تری ژےٚ فکرِ اللہ تعالیٰ سٕنٛز ذات چھےٚ کیٛاہ۔ تہٕ گۄڈٕنِچ مُدعا تہٕ مقصد یُس اللہ تعالیٰ قرآنِ مجیدس اندر بیان چھُ کران، قرآن اسہِ برونٛہہ کُن بیان چھُ کران، سُہ چھُ کران معرفت رب۔ ییٚمہِ کائناتُک مُدعا تہٕ مقصد چھُ اللہ تعالیٰ ہس کیٛاہ کرُن؟ پرزناوُن۔ اللہ تعالیٰ چھُ سورہ طلاقس اندر فرماوان، الله الذي خلق سبع سماوات ومن الأرض مثلهن۔ اللہ تعالیٰ ہن کوٚر ستھ زٔمیٖن تہٕ آسمان پٲدٕ۔ یہِ پٲدٕ کرنُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ اللہ تعالیٰ فرمان، لتعلموا أن الله على كل شيء قدير، تاکہِ تُہۍ زٲنِو اللہ تعالیٰ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ قدرت تھاون وول۔ گوٚو، اتھ آیاتِ بیناتس اندر چھُ اللہ تعالیٰ ییٚتٮ۪ن فرمان، لتعلموا، تاکہِ تُہۍ زٲنِو، اللہ تعالیٰ سٕنٛز معرفت کٔرِو تُہۍ حٲصِل۔ ییٚلہِ ژٕ کائناتس پٮ۪ٹھ نظر کرکھ، غور فکر کرکھ، سمندرن ہٕنٛز وسعت، ییٚلہِ ژٕ اتھ پٮ۪ٹھ غور فکر کرکھ، پنٕنۍ جسمس پٮ۪ٹھ کرکھ نظر، انسان سُنٛد یُس یہِ جسم چھُ، امہِ چٮ۪ن رگن پٮ۪ٹھ، امہِ کِس خوٗنس پٮ۪ٹھ، امہِ کِس ڈایجسٹ سسٹمس پٮ۪ٹھ، امیُک یُس یہِ ہارٹ سسٹم چھُ انسانس، ییٚلہِ ژٕ اتھ پٮ۪ٹھ غور فکر کرکھ، ژےٚ تری فکرِ اللہ تعالیٰ سٕنٛز قۄدرت چھےٚ کیٛاہ، خۄداے تعالیٰ سٕنٛز ذات چھےٚ کیٛاہ۔ سۄ قۄدرت چھِ لامحدوٗد۔ خۄداے تعالیٰ سٕنٛز قۄدرت چھِ لامحدوٗد۔ اللہ تعالیٰ چھُنہٕ ییٚتٮ۪ن فرماوان یہِ کینٛہہ کہِ تُہۍ گٔژھِو حٲران۔ نہ، اللہ تعالیٰ چھُ فرماوان، لتعلموا، تاکہِ تُہۍ زٲنِو، اللہ تعالیٰ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ قۄدرت تھاون وول۔ گوٚو، قرآنِ مجیٖد چھُ اَسہِ نِش اکھ سۄ وَتھ کران بیان۔ سۄ وَتھ چھِ گۄڈٕنیُکُے چیٖز اِنسانَس اللہ تعالیٰ سٕنٛز معرفت حٲصِل کَرٕنۍ، اللہ تعالیٰ سُنٛد علم حٲصِل کَرُن۔ دُنیاہَس منٛز تہِ چھِ أسۍ وٕچھان، ییٚلہِ أسۍ کانٛہہ چیٖز ہیٚچھنٕچ کوٗشِش چھِ کَران، کانٛہہ کسب چھِ أسۍ ہیٚچھان، ییٚلہِ سُہ کسب ہیٚچھنہٕ برونٛہہ چھِ أسۍ تَمیُک اِنٹرٛوڈَکشَن گۄڈٕنٮ۪تھ لَبان، ہے، یہِ اَمیُک فٲیدٕ کیٛاہ چھُ، یہِ چیٖز چھُ کیٛاہ۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ سٕنٛز ییٚلہِ أسۍ عبادت چھِ کران، عبادت کرنہٕ خٲطرٕ چھُ اَسہِ اللہ تعالیٰ سٕنٛز معرفت گۄڈٕنٮ۪تھ ضروٗری آسٕنۍ۔ أسۍ کٔمِس رۄب سٕنٛز عبادت چھِ کران، تٔمۍ سٕنٛز ذات چھےٚ کیٛاہ، تٔمۍ سٕنٛز صفات چھےٚ کیٛاہ، تٔمۍ سُنٛد وجوٗد چھُ کیٛاہ، تٔمۍ سُنٛد علم چھُ کیٛاہ، تٔمۍ سٕنٛز حکمت کیٛاہ چھِ، تٔمۍ سُنٛد قۄدرت کیٛاہ چھُ۔ اللہ تعالیٰ چھُ ییٚتٮ۪ن یی کران بیان، دَپان ییٚلہِ ژٕ غور فِکر کرکھ آسمانس پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ، تارکن پٮ۪ٹھ، پہاڑن پٮ۪ٹھ، سمندرن پٮ۪ٹھ، نباتاتن پٮ۪ٹھ، حیواناتس پٮ۪ٹھ، ژٕ لبہان تتہِ اللہ تعالیٰ سٕنٛز ذات۔ ژےٚ گژھی یہِ علم حٲصِل، یہِ معرفت حٲصِل اللہ تعالیٰ سٕنٛز ذات چھےٚ کیٛاہ۔ گوٚو ییٚتٮ۪ن چھُ اللہ تعالیٰ گۄڈٕنیُک مقصد بیان کران معرفت رۄب۔ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ معرفت رۄب، تاکہِ تُہۍ زٲنِوُن اللہ تعالیٰ، اللہ تعالیٰ سٕنٛز قۄدرت، اللہ تعالیٰ سُنٛد علم، اللہ تعالیٰ سٕنٛز حکمت، اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سٕنٛز ربوبیتُک علم گژھیو تۄہہِ حٲصِل۔ تہٕ اللہ تعالیٰ چھُ ییٚتٮ۪ن فرماوان گۄڈٕنیُکُے چیٖز، سُہ چھُ اللہ تعالیٰ سٕنٛز کیٛاہ؟ معرفت۔ گوٚو أکِس اِنسانَس اگرے یژھان چھُ اللہ تعالیٰ سٕنٛز عبادت کرا بہٕ، یہِ گۄڈٕنیُکُے چیٖز، فرسٹ پریارٹی گژھِ أمِس آسٕنۍ اللہ تعالیٰ زانن بہٕ، سُہ چھُ کیٛاہ سُہ ذات، ییٚمہِ سٕنٛز بہٕ عبادت چھُس کران، روزٕ چھُس تھاوان، نٮ۪ماز چھُس پران، زکوٰۃ چھُس دِوان۔ گۄڈٕنیُک چیٖز گژھِ مےٚ آسُن أمِس اللہ تعالیٰ سٕنٛز کیٛاہ گژھِ مےٚ آسٕنۍ؟ أمِس سٕنٛز زان گژھِ مےٚ آسٕنۍ، أمۍ سُنٛد اِنٹرٛوڈکشن گژھِ مےٚ آسُن، یہِ خۄداے تعالیٰ چھُ کیٛاہ؟ کیٛازِ ییٚلہِ أسۍ یہِ مخلوٗق وٕچھو، مخلوٗق وٕچھنہٕ سۭتۍ گژھِ اَسہِ خٲلق سُنٛد تعارُف، خالق کیُتھ گژھِ آسُن۔ ییٚلہِ أسۍ چیٖز چھِ وٕچھان، کٲنٛسہِ اِنجیٖنرن چھُ آسان کانٛہہ چیٖز کوٚرمُت ڈِسکور، پَتہٕ چھِ أسۍ تَلان، ییٚلہِ أسۍ چیٖز چھِ وٕچھان، دَپان، یُس یہِ بَناوَن وول چھُ اَتھ، یہِ کوٗت عظیٖم اِنسان چھُ اوسمُت۔ ییٚلہِ ژٕ کائناتَس پٮ۪ٹھ کَرَکھ غور و فِکر، ژےٚ تَری اللہ تعالیٰ سٕنٛز وجوٗد فِکرِ، اللہ تعالیٰ سٕنٛز ذات چھےٚ کیٛاہ۔ ییٚلہِ معرفت رۄب أمِس بنٛدَس حٲصِل چھَنہ گژھان، أمۍ سٕنٛز عبادت چھَنہٕ پَتہٕ رسمی آسان کینٛہہ۔ یہِ چھُنہٕ رسمن نٮ۪مازا پَران کینٛہہ۔ وَلہٕ کُنہِ ساتہٕ آو ٹایما تہٕ اَکھ وقتا پَروس، فجرا پَروس، مغرب پَروس، نہ، یہِ چھُنہٕ یہِ کَران۔ بلکہِ أمۍ سٕنٛز عبادت چھِ آسان، اَتھ منٛز چھُ آسان عشق، اَتھ منٛز چھُ آسان ادب۔ معرفت بغٲر اللہ تعالیٰ سٕنٛز عبادت، یہِ چھِ آسان جسمی اَکھ پرٛیکٹِس، فِزِکل اَکھ پرٛیکٹِس آسان۔ ییٚلہِ أمِس معرفت رۄب چھِ گژھان، أمِس چھِ آسان یہِ پتہ، یہِ سجدٕ چھُس بہٕ کران، یہِ کٔمِس خٲلقس برونٛہہ کنہِ چھُس بہٕ کران، یۄس بہٕ یہِ نٮ۪ماز چھُس پران، یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھُس بہٕ پران، یِم روزٕ چھُس بہٕ تھاوان، یہِ کُس ذات چھِ کیٛاہ، تٔمۍ سُنٛد تعارُف چھُ کیٛاہ۔ پتہٕ ییٚلہِ ژٕ کائناتس پٮ۪ٹھ غور و فکر کرکھ، پتہٕ تری ژےٚ فکرِ، اللہ تعالیٰ چھُ فرمان، یہِ وَنہِ پتہٕ یہِ پانے یہِ بنٛدٕ، ربنا ما خلقت هذا باطلا۔ ژٕ وَنکھ پتہٕ، یہِ کائنات چھُنہٕ یوٗہی خۄدایَن بنٲومٕژ کینٛہہ۔ یَتھ کائناتس چھُ مقصد، گۄڈٕنیُک مقصد، لتعلموا ان اللہ علی کل شیء قدیر، تاکہِ تُہۍ زٲنِو اللہ تعالیٰ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ علم تھاوَن وول، یعنی تٔمۍ سُنٛد تعارُف گژھیو تۄہہِ حٲصِل۔ ییٚلہِ ژٕ یہِ غور و فکر کرکھ، آسمان، زٔمیٖن، راتھ، دۄہ، یہِ روٗد، یہِ سمندر، یِم ہوا، یہِ اوٚبُر، یہِ سٲلِم دِی ژےٚ دٔلیٖل اللہ تعالیٰ سُنٛد تعارُف۔ ژےٚ گژھی معرفت رۄب حٲصِل۔ اللہ تعالیٰ چھُ فرمان، لتعلموا، تاکہِ تُہۍ زٲنِو۔ اللہ تعالیٰ سٕنٛز معرفت گژھیو تۄہہِ حٲصِل۔ یُس یہِ اِنسان چھُ، اِنسان سُنٛد جسم، ییٚلہِ یِمن پیچیدگیَن منٛز سَنان چھُ، اَتہِ اِنسان سٕنٛز تخلیٖق، اَتہِ تہِ چھِ زانان اللہ تعالیٰ سٕنٛز ذات چھےٚ کیٛاہ۔ اللہ تعالیٰ چھُ زانان، ییٚلہِ تُہۍ زٲنِو یہِ، ییٚلہِ تُہۍ اللہ تعالیٰ سُنٛد قۄدرتُک علم حٲصِل گژھیو، پَتہٕ کیٛاہ گژھِ؟ تۄہہِ گژھِ علم الیقین حٲصِل۔ علم الیقین سۭتۍ کیٛاہ گژھیو تۄہہِ؟ خشیتِ رۄب گژھیو تۄہہِ حٲصِل۔ تَتھ سۭتۍ کیٛاہ گژھیو تۄہہِ؟ اطاعتِ رۄب گژھیو تۄہہِ حٲصِل۔ تَتھ سۭتۍ کیٛاہ گژھیو؟ تۄہہِ گژھیو محبت خۄداے تعالیٰ سُنٛد۔ اور ییٚلہِ تۄہہِ محبت اللہ تعالیٰ سُنٛد گژھیو، تُہۍ کٔرِو عبادت تہِ تَمہِ آیہِ۔ مگر گۄڈٕنیُکُے چیٖز، تۄہہِ گژھِ عبادت، یہِ گژھِ آسُن تعارُف کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد، معرفت رۄب گژھِ تۄہہِ آسٕنۍ۔ گوٚو معرفت یُس چھُنہ، معرفت چھُ اکھ سُہ بیول۔ ییٚلہِ بیول وَوان چھُنہ، اَمیُک کُل چھُ پَتہٕ کھسان، یہِ چھُ ایٖمان بَنان۔ ایٖمان اَننہٕ برونٛہہ گژھِ ژےٚ زان آسٕنۍ گۄڈٕنٮ۪تھ کٔمۍ سٕنٛز؟ رۄب سُنٛد۔ سُہ رۄب چھُ کیٛاہ؟ مگر سٲنِس سماجَس اندر، سانہِ سوسایٹی اندر، اَسہِ چھُ آز معرفت کوٚرمُت ناو گٮ۪وُن بوزنَس۔ راتَس بوز ژٕ رباب تہٕ بیٚیہِ یہِ باجہِ، بیٚیہِ وایہِ نوٚٹ، اَمہِ سۭتۍ تَرِ ژےٚ فِکرِ رۄب سٕنٛز معرفت چھےٚ کیٛاہ۔ یہِ چھُنہٕ معرفتُک ذٔریعہٕ کینٛہہ۔ چرس تہٕ بنٛگ تہٕ تموکھ راتَس چیٚنۍ، یہِ چھُنہٕ معرفت رۄب چھُنہٕ اَمہِ سۭتۍ حٲصِل گژھان۔ یِم چھِ اِنسانَن پَنٕنۍ یِم وَتہٕ تراشمَژٕ، یہِ چھُ اَمہِ ذٔریعہٕ یہِ سونٛچان کہِ پانَے کَرٕ ہا بہٕ رۄب سُنٛد تعارُف کَرٕ ہا بہٕ حٲصِل۔ نہ، نہ، نہ۔ اللہ تعالیٰ سٕنٛز معرفت اگرے بیان کران چھُ، سُہ چھُ قرآنِ مجیٖد بیان کران۔ اگرے ژٕ یژھان چھُکھ اللہ تعالیٰ سُنٛد تعارُف حٲصِل کرُن، تیٚلہِ کیٛاہ چھُے ژےٚ کرُن؟ ژےٚ چھُے کُس پرُن؟ قرآنِ مجیٖد۔ کیٛازِ اللہ تعالیٰ ہن چھِ ژےٚ کِتاب سوٗزمٕژ۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، أسۍ چھِ فرٛج یا واشنگ مِشیٖن چھِ اَنان، تَتھ سۭتۍ چھِ آسان لۄکٕٹ اَکھ کِتاب سۭتۍ، تَتھ منٛز چھِ آسان اَمیُک اِنٹرٛوڈکشن، یہِ چیٖز چھُ کیٛاہ۔ یِتھَے پٲٹھۍ اللہ تعالیٰ ہن چھُ ژےٚ پَنُن تعارُفُک اَکھ کلامِ پاک سوٗزمُت، سُہ چھُ قرآنِ مجیٖد۔ سُہ پَرنٕچ کوٗشِش کَرٕنۍ۔ اگر ژٕ یَژھان چھُکھ اللہ تعالیٰ سٕنٛز معرفت حٲصِل کَرٕنۍ، سُہ تعارُف دی ژےٚ کُس؟ قرآنِ مجیٖد۔ انا انزلناہ قرآنا عربیا لعلکم تعقلون۔ تہٕ اللہ تعالیٰ فرمان گۄڈٕنیُکُے مقصد ییٚمہِ کائناتُک، سُہ چھُ معرفتِ رۄب۔ دوٚیِم مقصد چھُ اللہ تعالیٰ فرمان اَمہِ پوٚتُس، وما خلقت الجن والانس الا لیعبدون۔ مےٚ بنٲے نہٕ جِن تہٕ اِنسان کَمہِ خٲطرٕ؟ پننہِ عبادت کرنہٕ خٲطرٕ۔ یِمن دۄن آیتن کیٛاہ پانہٕ ؤنۍ واٹھ؟ مفسرین کرام چھِ بیان کران، دپان ییٚمِس رۄب سٕنٛز معرفت گژھِ نا حٲصِل، سُے کرِ پتہٕ أمِس رۄب سٕنٛز عبادت۔ سُے کرِ رۄب سٕنٛز عبادت۔ یعنی ییٚلہِ یہِ خالق سٕنٛز تخلیٖق وٕچھِ، رۄب سٕنٛز معرفت أمِس حٲصِل گژھِ، خۄد بخۄد کرِ یہِ کٲم، أمۍ سُنٛد ڈٮ۪کہٕ نِمہِ کٔمِس برونٛہہ کنہِ؟ أمِس معبوٗدس برونٛہہ کنہِ، أمِس خۄداے تعالیٰ ہس برونٛہہ کنہِ۔ کیازِ؟ أمِس چھِ اللہ تعالیٰ سٕنٛز معرفت آسان حٲصِل گٔمٕژ۔ گوٚو، معرفت چھِ اللہ تعالیٰ سٕنٛز پہچان، عبادت چھُ اَمیُک روح۔ مگر عبادت کرنہٕ برونٛہہ گژھِ ژےٚ آسٕنۍ اللہ تعالیٰ سٕنٛز معرفت۔ میون رۄب چھُ کُس؟ تٔمۍ سٕنٛز صفات چھےٚ کیٛاہ؟ تٔمِس کۄس عمل چھِ پسنٛد؟ سُہ کتھ پٮ۪ٹھ چھُ رٲضی؟ تٔمۍ سٕنٛز عبادت کِتھ پٲٹھۍ کرٕ بہٕ؟ گوٚو، معرفت یۄس چھِنہ، یہِ چھِ اللہ تعالیٰ سٕنٛز عبادتُک جنم دِوان۔ اَمِچ بُنیاد، فنڈامنٹلسٹ، سُہ چھُ کُس؟ معرفت رۄب۔ ییٚمِس معرفت رۄب آسہِ حٲصِل، سُے کرِ اللہ تعالیٰ سٕنٛز عبادت۔ گوٚو، معرفت یہِ چھُ سرچشمہٕ عبادتُک۔ أمِس اندر چھُ محبت پٲدٕ گژھان۔ أمِس چھِ اللہ تعالیٰ سٕنٛز رحمت یِوان سمجھ، اللہ تعالیٰ سٕنٛز حکمت، اللہ تعالیٰ سٕنٛز علم، اللہ تعالیٰ سٕنٛز قۄدرت، اللہ تعالیٰ سُنٛد بصیٖر آسُن، اللہ تعالیٰ سُنٛد سمیع آسُن۔ یِم سٲلِم چیٖز چھِ أمِس حٲصِل گژھان، مگر ییٚلہِ أمِس گۄڈٕنٮ۪تھ آسہِ معرفت رۄب۔ تَوَے چھِ أسۍ وٕچھان، یِم انبیاء کرام ٲسۍ، یِم ٲسۍ ساروی کھۄتہٕ زیادٕ اللہ تعالیٰ سٕنٛز عبادت کرن وٲلۍ۔ تَمیُک وجوٗد کیٛاہ چھُ؟ تَمیُک وجہ کیٛاہ چھُ؟ یِمن اوس معرفت رۄب حٲصِل۔ یِم ٲسۍ پتہ اللہ تعالیٰ چھُ کیٛاہ۔ یِم ٲسۍ اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ زانان۔ یِمن ٲس رۄب سٕنٛز معرفت حٲصِل۔ تَوَے ٲسۍ یِم خشوع زیادٕ آسان۔ یِم ٲسۍ عبادت کران اخلاص سان۔ توکل اوس یِمن اندر آسان۔ صبر چھُ یِمن اندر آسان۔ محبت چھُ یِمن اندر آسان۔ خوف چھُ یِمن اندر آسان۔ کیٛازِ؟ یِمن منٛز چھُ آسان اللہ تعالیٰ سٕنٛز معرفت۔ یِم چھِ اللہ تعالیٰ زانان، اللہ تعالیٰ سٕنٛز ذات چھےٚ کیٛاہ۔ تی چھُ اللہ تعالیٰ فرمان، "فاعلم انہ لا الہ الا اللہ"۔ ژٕ زان، اللہ تعالیٰ ہس بغٲر چھُنہٕ کانٛہہ عبادتس لایق کِہیٖنۍ۔ ییٚتہِ چھُنہٕ اللہ تعالیٰ فرماوان یہِ کینٛہہ، ژٕ کر غور فکر۔ گۄڈٕنٮ۪تھ چھُ اللہ تعالیٰ فرمان، "فاعلم"، ژٕ زان سُہ ذات چھِ کیٛاہ، تٔمۍ سٕنٛز معرفت کر حٲصِل۔ ییٚلہِ اِنسان عبادت چھُنہ پتہٕ کران، ییٚلہِ أمِس معرفت حٲصِل چھِ گژھان، پتہٕ یہِ روزٕ تھٲیتن، یہِ زکوٰۃ دیٖتن، یہِ حقوق العباد کٔرتن، یہِ حلال تہٕ حرامس درمیان فرق کٔرتن، یِم سٲلِم چیٖز چھِ، یِم چھِ أمۍ سٕنٛدِ خٲطرٕ عبادت بنان۔ اگر یہِ کائناتس پٮ۪ٹھ غور فکر تہِ کرِ نا، اتھ کائناتس، یہِ تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ بنان؟ عبادت۔ کیٛازِ؟ أمِس چھِ اللہ تعالیٰ سٕنٛز معرفت آسان حٲصِل گٔمٕژ۔ پتہٕ چھُ یِہوٚے بندٕ اعلان کران، "ان صلاتی و نسکی و محیای و مماتی للہ رب لا شریک لہ"۔ یہِ چھُ سٲلِم سمجھان، یہِ سٲلِم چھُ خۄداے تعالیٰ سٕنٛدِ خٲطرٕ۔ میون وۄتھُن، میون بِہُن، میون موت، میٲنۍ زندگی، یہِ سٲلِم کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ وجہ کیٛاہ چھُ آسان؟ أمِس چھِ معرفت رۄب آسان حٲصِل گٔمٕژ۔ گوٚو، معرفت رۄب یُس چھُ، یہِ چھُ بُنیاد۔ ییٚمِس معرفت گژھِ، یہِ کرِ عبادت تہِ تَمی معیارس اندر، اخلاص سان، کیفیت سان۔ مگر گۄڈٕنیُکُے چیٖز، أمِس گژھِ سُہ معرفت رۄب۔ وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ یہِ چھُ سٲلِم دیٖن تھاوان۔ أمۍ سٕنٛز چاہے تجارت ٲسۍتن، خانٛدر ٲسۍتن، حکوٗمت ٲسۍتن، معاشرت ٲسۍتن، اخلاق ٲسۍتن، عبادت ٲسۍتن، یہِ چھُ سٲلِم اللہ تعالیٰ سٕنٛز عبادتہِ مُطٲبِق کران۔ یہِ چھُ اتھ منٛز تہِ زانان، اگر مےٚ خانٛدر چھُ گرس اندر، یہِ کرٕ بہٕ قرآن و سنت مُطٲبِق، یہِ تہِ چھِ عبادت۔ کیٛازِ؟ أمِس چھِ معرفت رۄب آسان حٲصِل گٔمٕژ۔ تی چھُ اللہ تعالیٰ فرماوان، أمۍ سُنٛد ہر کانٛہہ چیٖز چھُ آسان اللہ تعالیٰ سٕنٛدِ مرضی مُطٲبِق۔ ترٛیٚیِم چیٖز چھُ اَمہِ پَتہٕ اللہ تعالیٰ فرماوان، دَپان، ییٚلہِ ہسا وۄنۍ أمۍ معرفت رۄب تہِ کٔر حٲصِل، عبادت تہِ کٔرٕن، اَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ اَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان، یہِ دُنیا چھُنہ، یہِ چھُ مےٚ بَنومُت امتحان گاہ۔ الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ مےٚ بنوو زندگی تہٕ موت، یہِ کَمہِ خٲطرٕ بنوو مےٚ؟ یہِ بنوو مےٚ امتحان۔ یہِ چھُ اللہ تعالیٰ ییٚتٮ۪ن ترٛیٚیِم مقصد کائناتُک بناوان، ونان کہِ کائناتُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ سُہ چھُ رۄب بیان کران، دپان، مےٚ بنوو امتحان گاہ۔ ییٚلہِ ہسا أمِس اللہ تعالیٰ سٕنٛز معرفت تہِ حٲصِل گژھِ، پتہٕ کرِ عبادت تہِ۔ اتھ عبادتس منٛز کیٛاہ چھُنہٕ یہِ؟ احسن عملا، بہتریٖن عمل۔ بہتریٖن عمل۔ یہِ کرِ اللہ تعالیٰ سٕنٛز، ییٚلہِ أمِس معرفت تہِ حٲصِل گژھِ، عبادت تہِ کرِ، پتہٕ مانہِ یہِ خۄداے تعالیٰ سٕنٛدۍ احکام تہِ۔ اللہ تعالیٰ سٕنٛدۍ احکامن، یِم اللہ تعالیٰ سٕنٛدۍ احکام آسن، تتٮ۪ن جُکایہِ یہِ پنُن سر۔ بِنا چوٗنہٕ چرا مانہِ یہِ خۄداے سٕنٛدۍ احکام۔ اللہ تعالیٰ چھُ تی فرماوان ییٚتٮ۪ن، الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ یہِ چھُ ترٛیٚیِم مقصد اللہ تعالیٰ بیان کران۔ یعنی انسان سٕنٛز عبادت، حقیٖقی عبادت گژھِ احسن عملا۔ یہِ گژھِ بہتریٖن چُناو آسُن أمۍ سٕنٛز۔ بہٕ کرٕ عبادت، مگر بہتریٖن اندازس اندر۔ احسن عملا، بہتریٖن اندازس اندر۔ کیٛازِ؟ أمِس چھِ آسان معرفت رۄب تہِ حٲصِل گٔمٕژ۔ یہِ چھُ رۄب سٕنٛز عبادت تہِ کران، مگر عبادتس منٛز کیٛاہ چھُ چُنان یہِ؟ بہتریٖن عبادت۔ الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ یہِ چھُ کامیٲبی ہٕنٛز وَتھ چُنان۔ احسن عملا۔ اچھا، ییٚتٮ۪ن وٕچھِو تُہۍ بیٛاکھ چیٖز، اللہ تعالیٰ ہن ووٚن نہٕ ییٚتٮ۪ن اکثر عملا۔ اگرے اللہ تعالیٰ وَنہِ ہا نا ییٚتہِ اکثر عملا، سُہ گوٚو عمل کٔرۍزیو گُتٕلۍ۔ اسلام یُس چھُنہ، اسلام چھُنہٕ کانٹینٹ ژھانڈان کینٛہہ، کوالٹی ژھانڈان اسلام۔ توے تہِ چھُ اللہ تعالیٰ فرماوان، یِم ہسا عملہٕ چھِ، یِمن کرٕ بہٕ قیامتٕکۍ دۄہ وزن، گٔنٛزراوکھ نہٕ بہٕ کینٛہہ۔ عملہٕ آسن واریاہن تتہِ، مگر خٲلص اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ احسن عملا، یِم آسن کم قلیل اتھ منٛز۔ فاما من خفت موازینہ فہو فی عیشۃ راضیہ۔ یعنی نماز چھُ پران اکھ مالدار، یہِ چھُ آسان اے سی کمرس منٛز بِہِتھ، یہِ چھُ وۄتھان، گرم چاے آسان، یہِ چھُ چھلان بُتھ، اتھ ونٛدس، اتھ چِلے کلانس منٛز چھُ نماز پران۔ بیٛاکھ چھُ ریڈٕ وول آسان، یُس ریڈَس پٮ۪ٹھ چھُ آسان یہِ مٮ۪وٕ کٕنان، یہِ یُس بیٛاکھ نفر چھُ، سُہ موٚزوٗر، ییٚمِس بیل چھُ آسان اَتھَس کٮ۪تھ، أمِس تہِ چھُ اللہ اکبر گژھان۔ یہِ چھُ سرد آب چھلان بُتھ، یہِ ریڈ تھاوان بنٛد، یہِ موٚزوٗرۍ دۄہ اَتٮ۪ن کران بنٛد اور اَمہِ پوٚتُس مسجد پاکَس اندر گژھان، اَتہِ پران نٮ۪ماز۔ قرآن چھُ اَسہِ وَنان، اسلام چھُ وَنان، ہُمۍ سٕنٛز عمل تہٕ ییٚمۍ سٕنٛز عمل گژھِ نہٕ برابر۔ نہ، نہ، نہ۔ تَوَے چھُ اللہ تعالیٰ ییٚتٮ۪ن فرماوان کیٛاہ؟ احسن عملا، اکثر عملا چھُنہٕ خۄداے وَنان کینٛہہ۔ عمل آسن تَتہِ واریاہَن، مگر اللہ تعالیٰ چھُ فرمٲیِتھ احسن عملا، بہتریٖن عمل۔ گوٚو مقصد گژھِ آسُن رضاے حضرت اللہ جل شانہ۔ اگر یۄس تہِ أسۍ عمل کرو، اتھ منٛز گژھِ رضا آسٕنۍ کٔمۍ سٕنٛز؟ خۄداے تعالیٰ سٕنٛز۔ تی چھُ اللہ تعالیٰ ییٚتٮ۪ن فرماوان، الذی خلق الموت والحیاة لیبلوکم ایکم احسن عملا۔ اگرے أکِس انسان سٕنٛز عبادت گژھِ نہٕ خٲلی سٲنۍ آسٕنۍ مسجد تک محدوٗد، نہ۔ ییٚتٮ۪ن گژھو أسۍ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ آسٕنۍ، مگر ہُتٮ۪ن آسو أسۍ شیطان سٕنٛدۍ بنٛدٕ، ہُتٮ۪ن آسو أسۍ امریکہٕکۍ بنٛدٕ، ہُتٮ۪ن آسو أسۍ باقٕے باقٕے اِزمن ہٕنٛدۍ بنٛدٕ۔ ییٚتٮ۪ن یِتھ پٲٹھۍ أسۍ اللہ تعالیٰ سٕنٛز عبادت چھِ کران، بازرس منٛز تہِ گژھو أسۍ سُہ تجارت کرُن اسلام مُطٲبِق، سُہ تہِ چھُ سانہِ خٲطرٕ کیٛاہ؟ عبادت۔ ییٚتٮ۪ن چھُ اللہ تعالیٰ فرمان احسن عملا، گوٚو أکِس انسان سٕنٛز اگر اخلاق بدلن نہٕ کینٛہہ، معاملات بدلن نہٕ کینٛہہ، تجارت بدلہِ نہٕ کینٛہہ، عدالت بدلہِ نہٕ کینٛہہ، تعلیٖم بدلہِ نہٕ کینٛہہ، معاشرت بدلہِ نہٕ کینٛہہ، قرآنِ مجیٖد چھُ ونان أمۍ سُنٛد مقصد گوٚو نہٕ پوٗرٕ کینٛہہ۔ کیٛازِ؟ مقصد چھُ احسن عملا، أمِس چھُ بہتریٖن عملہِ ہُنٛد چُناو کرُن، یہِ گژھِ ڈِفرنٹ آسُن۔ أمۍ سٕنٛز عمل گژھِ آسٕنۍ الگ، أمۍ سٕنٛز عمل گژھِ آسٕنۍ نیت رضایہِ حضرت اللہ جل شانہ۔ یہِ گژھِ نہٕ لُکن ہٕنٛدِ خٲطرٕ یہِ عمل کرٕنۍ کینٛہہ۔ تی چھُ اللہ تعالیٰ ییٚتٮ۪ن فرمان احسن عملا، بہتریٖن عمل، یتھ منٛز اخلاص آسہِ، یتھ منٛز اتباع سنت آسہِ، سُے عمل گژھکھ ژٕ اختیار کرُن۔ گوٚو معرفت تہِ گٔے أمِس حٲصِل، اَمہِ پتہٕ چھُ عبادت کران۔ عبادتس منٛز تہِ کیٛاہ چھُ کران یہِ؟ احسن عملا، بہتریٖن عملہِ ہُنٛد چُناو کران۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ ژوٗرِم مقصد فرماوان، ولا یزالون مختلفین الا من رحم ربک۔ دپان اللہ تعالیٰ، ییٚلہِ پوٗنٛژِم سٹیج ہسا چھُ سُہ، اکھ کٔرٕنۍ معرفت تہِ گٔے أمِس حٲصِل، عبادت تہِ کٔرٕن، احسن العمل تہِ کٔرٕن، احکام تہِ مٲنِن۔ اَمہِ پوٚتُس وٕچھِ کائناتس منٛز، اتھ منٛز کیٛاہ آسہِ؟ اتھ منٛز آسہِ حقس تہٕ بٲطلس درمیان لڑٲے۔ اتھ حقس تہٕ بٲطلہِ لڑٲے منٛز کیٛاہ چھُ أمِس کرُن؟ أمِس چھُ حقس ساتھ دیُن۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرمان، ولذلک خلقہم، مےٚ کٔرِو تُہۍ پٲدٕ کَمہِ خٲطرٕ؟ اَمی خٲطرٕ۔ تاکہِ حقس تہٕ بٲطلس، حزب اللہ تہِ آسہِ، حزب الشیطان تہِ آسہِ، حق تہِ آسہِ، بٲطل تہِ آسہِ، نیکی تہِ آسہِ، بدی تہِ آسہِ، غلط تہِ آسہِ، صحیح آسہِ، مگر تُہُنٛد چُناو گژھِ آسُن کتھ سۭتۍ؟ حقس سۭتۍ۔ یہِ چھُ اللہ تعالیٰ ییٚتٮ۪ن ژوٗرِم مقصد بیان کران کہِ دُنیاہَس منٛز ہسا وٕچھِو تُہۍ، اِنسان آسان مُختٔلِف، عقٲیِد آسان الگ، افکار آسان الگ، خواہشات آسان الگ، وَتہٕ آسان الگ، مگر تۄہہِ گژھِو آسٕنۍ کَتھ سۭتۍ؟ حقَس سۭتۍ گٔژھِو تُہۍ آسٕنۍ۔ تُہۍ گٔژھِو نیکی سۭتۍ آسٕنۍ۔ تُہۍ گٔژھِو نہٕ بدی سۭتۍ آسٕنۍ کینٛہہ۔ تُہۍ گٔژھِو نہٕ پنٛنٮ۪ن خواہشاتَن پَتہٕ پَتہٕ پَکٕنۍ آسٕنۍ کینٛہہ۔ اللہ تعالیٰ فرماوان کہِ یَتھ کائناتَس منٛز آسان کیٛاہ آسان؟ وَتہٕ آسان الگ الگ۔ حقَس تہٕ بٲطلَس درمیان آسہِ ییٚتہِ لڑٲے، مگر پوٗنٛژِم مقصد چھُ، تُہۍ گٔژھِو کَتھ دِنۍ ساتھ؟ حقَس۔ اور اللہ تعالیٰ چھُ فرماوان ییٚتٮ۪ن تہِ، بہٕ چھُس، اللہ تعالیٰ سٕنٛز رحمت تہِ چھِ تٔمۍ سٕے سۭتۍ آسان یُس حقَس ساتھ دی۔ اللہ تعالیٰ سٕنٛز رحمت چھِ وسیع، مگر یہِ رحمت چھِنہٕ ہُٹہٕ مُٹے وسان، نہ۔ یہِ چھِ تٔمۍ سٕے رحمت وسان یُس اللہ تعالیٰ سٕنٛدِس دیٖنَس ساتھ دی، یُس حقَس ساتھ دی۔ بقولِ حسن بصری رحمۃ اللہ علیہ، سُہ چھُ فرماوان اصل کتھ، دپان اللہ تعالیٰ ہن کٔرۍ انسان پٲدٕ، امہِ پوٚتُس کیٛاہ کوٚرُن؟ امہِ پوٚتُس دیُتنکھ اختیار، امہِ پوٚتُس سوٗزِن رسول، امہِ پوٚتُس سوٗزِن کتاب۔ دپان ہدایت چھُ قبول سُے کران، یُس ہدایت قبول کرِ، اللہ تعالیٰ سٕنٛز رحمت چھِ تٔمۍ سٕے سۭتۍ آسان۔ یُس گمرٲہی کرِ، تٔمِس چھُ اللہ تعالیٰ اُکنُے پتہٕ دکہٕ دِوان۔ سُہ چھُ گمرٲہی پننہِ اختیار سۭتۍ کران حٲصِل۔ پوٗنٛژِم مقصد چھُ اللہ تعالیٰ فرماوان کہِ اللہ تعالیٰ سٕنٛز رحمت چھُنہٕ یِتھَے پٲٹھۍ، بلکہِ اللہ تعالیٰ سٕنٛز رحمت چھُ تٔمۍ سٕے سۭتۍ آسان یُس حقُک چُناو کرِ۔ گوٚو ییٚلہِ أمِس معرفت تہِ گٔے حٲصِل، اَمہِ پوٚتُس کٔر أمۍ عبادت تہِ، اَمہِ پوٚتُس کوٚر أمۍ احسن العمل تہِ، اَمہِ پوٚتُس اللہ تعالیٰ فرمان، یَتھ کائناتَس منٛز کیٛاہ آسہِ؟ یَتھ منٛز آسہِ حقَس تہٕ بٲطلَس درمیان لڑٲے، ییٚتہِ آسہِ حق تہِ تہٕ ییٚتہِ آسہِ بٲطل، ژٕ کَتھ گژھکھ ساتھ دیُن؟ حقَس۔ یہِ چھُ پوٗنٛژِم مقصد اللہ تعالیٰ ییٚتٮ۪ن بیان کران، ژٕ گوٚژھکھ حقَس ساتھ دیُن۔ گوٚو اَسہِ چھِ تَران ییٚتٮ۪ن فِکرِ کہِ یُس یہِ حق چھُ، یہِ چھُ فروٗٹ اَمیُک۔ معرفت ٲس اَمیُک، معرفت یُس اوس اَمیُک، یہِ اوس اَمیُک روٗٹ۔ فروٗٹ یُس اَمیُک چھُ، سُہ چھُ کُتھ؟ حقَس تہٕ بٲطلَس درمیان گژھکھ ژٕ حقَس ساتھ دیُن۔ سُے چھُ اللہ تعالیٰ ییٚتٮ۪ن بیان کران۔ اَمہِ پوٚتُس چھُ اللہ تعالیٰ پوٗنٛژِم مقصد ییٚمہِ کائناتُک بیان کران۔ اللہ تعالیٰ فرماوان سورہ ہودس اندر، اللہ تعالیٰ فرماوان ییٚمیُک مقصد، پوٗنٛژِم مقصد کیٛاہ اوس؟ هو انشأکم، تٔمۍ کٔرِو تُہۍ پٲدٕ، من الارض، زٔمیٖن نِش۔ واستعمرکم فیہا، پتہٕ بسٲونو کتھ منٛز؟ زٔمیٖنس اندر۔ اتھ زٔمیٖنس منٛز بسٲونو، یہِ چھُ اللہ تعالیٰ پوٗنٛژِم ییٚتہِ مقصد بیان کران۔ اَمِکۍ زٔمیٖنُک معمار گٔژھِو تُہۍ آسٕنۍ۔ تُہۍ گٔژھِو اتھ زٔمیٖنس خوٗبصوٗرت بناوٕنۍ۔ اور امہِ ذٔریعہٕ تہِ لٔبِو تُہۍ کُس؟ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ گوٚو اللہ تعالیٰ چھُ فرمان ییٚتٮ۪ن، تُہۍ ہسا بنٲیِو مےٚ عمارت الارض، تُہۍ بنٲیِو مےٚ خلیفت الارض۔ تُہنٛز ذمہٕ دٲری چھِ یتھ زٔمیٖنس سۭتۍ بحیثیت نٲیِب کٔمۍ سٕنٛدۍ؟ اللہ تعالیٰ سٕنٛدۍ۔ یہِ چھُ پوٗنٛژِم مقصد اللہ تعالیٰ ییٚتٮ۪ن بیان کران۔ گوٚو تُہۍ گٔژھِو ییٚمہِ زٔمیٖنٕکۍ آباد کار آسٕنۍ، تُہۍ گٔژھِو ییٚمہِ زٔمیٖنٕکۍ اصلاح کرن وٲلۍ آسٕنۍ، تُہۍ گٔژھِو عدل قٲیِم کرن وٲلۍ آسٕنۍ، تُہۍ گٔژھِو ییٚمِکۍ وسٲیِل صحیح استعمال کرٕنۍ، تُہۍ گٔژھِو ییٚمیُک علم حٲصِل کرٕنۍ، تُہۍ گٔژھِو زِراعت کرٕنۍ، صنعت کرٕنۍ، تجارت کرٕنۍ، انسانن ہٕنٛز فلاح و بہبوٗدٕچ کٲم گٔژھِو تُہۍ کرٕنۍ۔ اللہ تعالیٰ فرمایہِ، اَمی خٲطرٕ کٔرۍ مےٚ تُہۍ پٲدٕ۔ تُہُنٛد وجوٗد، تُہُنٛد مقصد چھُ یِہوٚے۔ تُہُنٛد عبادتُک مقصد ہسا چھُ یِہوٚے۔ تُہۍ گٔژھِو یَتھ زٔمیٖنَس سوارٕنۍ، تُہۍ گٔژھِو یہِ زٔمیٖن خوٗبصوٗرت بناوٕنۍ۔ عمارہ چھِ اصلی عربیَس اندر وَنان خٲلی تعمیٖر کرنَس نہٕ کینٛہہ۔ أسۍ گژھو بِلڈِنٛگ تعمیٖر کرٕنۍ، نہ، بلکہِ أسۍ گژھو یہِ سوارٕنۍ، أسۍ گژھو مُصلح بنٕنۍ، اصلاح کرن وٲلۍ۔ یۄس ییٚتہِ خرٲبی آسہِ، سۄ خرٲبی گژھو أسۍ مٹاوٕنۍ۔ تی فرمو رسول اکرم صلی اللہ علیہ وسلم أکِس حدیث پاکس اندر، فرمو، "كلكم راع وكلكم مسؤول عن رعيته۔" فرموکھ، ہر کانٛہہ چھُ ذمہٕ دار اور أمِس یی ذمہٕ دٲری متعلق پرٛژھنہٕ۔ اکھ گرُک زیُٹھ چھُ، یہِ چھُ گرُک ذمہٕ دار۔ أمِس پرٛژھِ اللہ تعالیٰ کتھ متعلق؟ اتھ گرس متعلق، عیالس متعلق، یِہنٛز تعلیٖم، ہٕنٛز تربیت متعلق۔ اکھ مسجد ہُنٛد زیُٹھ چھُ، یہِ چھُ مسجد ہُنٛد ذمہٕ دار۔ أمِس پرٛژھِ اللہ تعالیٰ کتھ متعلق؟ مسجد متعلق۔ مسجد ہُنٛد زیُٹھ چھُنہٕ گژھِ نہٕ خٲلی تعمیٖر آسٕنۍ کینٛہہ، بلکہِ مسجد گژھن آباد گژھنہِ۔ اکھ سکوٗلُک ماسٹر چھُ، یہِ چھُ سکوٗلُک ذمہٕ دار۔ أمِس پرٛژھِ اللہ تعالیٰ کتھ متعلق؟ سکوٗلس متعلق۔ اکھ ڈی سی صٲب چھُ، اکھ پٹوٲرۍ صٲب چھُ، أمِس یی اللہ تعالیٰ اتھ متعلق پرٛژھنہٕ۔ وَن سا، ژےٚ کٔرتھٕے یہِ کٲم؟ اکھ مُلکُک ذمہٕ دار چھُ، أمِس یی مُلکس متعلق پرٛژھنہٕ۔ اللہ تعالیٰ فرمان، ییٚمیُک مقصد ہسا چھُ، "كلكم راع وكلكم مسؤول عن رعيته۔" ہر کانٛہہ چھُ ذمہٕ دار، أمِس یی ذمہٕ دٲری متعلق پرٛژھنہٕ۔ تۄہہِ کوٚرتھا عدل قٲیِم؟ امُن کوٚرتھا قٲیِم؟ نیکی پھٲلٲوتھا ژےٚ کایناتس اندر؟ ظُلم کوٚرتھا ژےٚ ختم؟ گوٚو کایناتُک مُدعا مقصد کیٛاہ چھُ؟ عدل، امُن قٲیِم کرُن، علم حٲصِل کرُن، ظُلم فساد یہِ گژھِ ختم کرُن یتھ کاینات۔ اللہ تعالیٰ تی فرمان، "واستعمركم فيها"، مےٚ بنٲیِو تُہۍ کیٛاہ؟ معمار کمہِ؟ زٔمیٖن ہٕنٛدۍ۔ عمارت الارض کوٚرمو تۄہہِ قٲیِم۔ اور یتھ زٔمیٖنس پٮ۪ٹھ گژھو أسۍ عدل قٲیِم کرُن۔ یعنی یُس چیٖز ییٚتٮ۪ن شوٗبہِ، سُہ چیٖز تٔتی تھاوُن۔ ٹوٗپۍ شوٗبہِ کتھ پٮ۪ٹھ؟ کلس پٮ۪ٹھ۔ یہِ شوٗبہِ نہٕ یتھ بوٗٹن منٛز کینٛہہ۔ پلیٹ چھِ، اتھ منٛز چھِ بتہٕ کھٮ۪وان، اتھ منٛز چھِنہٕ تھۄکھ ترٛاوان۔ یِتھے پٲٹھۍ گژھو یہِ کاینات گژھو أسۍ سنوارٕنۍ، یہِ گژھو أسۍ بہتریٖن اندازس منٛز کرٕنۍ۔ اللہ تعالیٰ تی فرماوان، مےٚ کٔرِو تُہۍ پٲدٕ تاکہِ تُہۍ کیٛاہ کٔرِو؟ عدل کٔرِو قٲیِم، ظُلم کٔرِو ختم، زٔمیٖنٕچ آباد کٔرِو، اَمیُک وسٲیِل کٔرِو نہٕ ضایع تُہۍ کینٛہہ، اِنسانَن ہٕنٛز خدمت کٔرِو۔ مگر أسۍ چھِ آز وٕچھان، یُس تہِ آز فساد چھُ، اَمیُک ذِمہٕ دار چھُ آز اِنسان۔ ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ یُس تہِ تُہۍ فساد چھِو وٕچھان مشرقس منٛز، مغربس منٛز، چاہے زٔمیٖنس پٮ۪ٹھ چھُ، خُشکی پٮ۪ٹھ چھُ، اَمیُک ذِمہٕ دار چھُ کُس؟ اِنسان۔ اَمیُک ذِمہٕ دار چھُ حضرت اِنسان۔ اور یِہوٚے چھُ ذِمہٕ دار چھُ۔ یُس أسۍ وٕچھان چھِ، یُس کلایمیٹ چینج چھُ گژھان، وٕنکیٚس موسم یُس چھُ تبدیٖل چھُ گژھان، اَمیُک ذِمہٕ دار تہِ چھُ اِنسانٕے۔ اور وٕنکیٚس وٕچھِو تُہۍ، کٔشیٖر چھِ وٕنکیٚس اضطرابَس اندر کہِ حالٲتی سہلٲبی سۄ صوٗرتِ حال چھِ وٕنکیٚس۔ اَمیُک ذِمہٕ دار تہِ کُس چھُ؟ اَمیُک ذِمہٕ دار چھُ اِنسان۔ یُس جنگلاتن ہٕنٛز صفٲیی تُہۍ وٕنکیٚس وٕچھان چھِو، اَمِکۍ جنگلات ییٚلہِ صاف آو کرنہٕ، اَمیُک یُس یہِ زٔمیٖن اوس، یہِ جنگلاتُک، یہِ چھُ وَسان کَتھ منٛز؟ یہِ چھُ آبہٕ ذٔریعہٕ وَسان وۄنۍ کَتھ منٛز؟ یُس بۄن کُن وَسان اور اَمہِ کِنۍ سۭتۍ چھُ سہلاب کھسان۔ اور راتھ تہِ ٲسِو تُہۍ وٕچھان، یِم اینوارمٮ۪نٹٕکۍ مٲہِر ٲسۍ، تِم کیٛاہ، کٕم کٕم چیٖز ٲسۍ وَنان، کٕم کٕم چیٖز کٔرۍ، یُس اَسہِ ماینِنٛگ کٔر، یِمَن بولڈر کٔڑۍ یِمو کۄلو منٛز نٮ۪بر، یِمَن آرو منٛز نٮ۪بر، اَمہِ کہِ ذٔریعہٕ تہِ وٕچھِو تُہۍ سہلاب کوٗتاہ چھُ کھسان۔ کیٛازِ یہِ بولڈر چھُ، یہِ چھُ آبَس سپیٖڈ کم کران۔ ییٚلہِ یِم بولڈر ماینِنٛگ کٔر اَسہِ اور اَسہِ دیُت یوٗتاہ سَنٮ۪ر اَتھ آرَس، یہِ سَنٮ۪ر ییٚلہِ بۄن ووٚتھ، یِم کۄلہٕ لۄکچہِ لۄکچہِ آسہٕ، یہِ آب درٛاو نہٕ یِمو کۄلو کِنۍ پَتہٕ کینٛہہ، اور اَمہِ کِس ذٔریعَس منٛز کوٗتاہ مالہٕ جانُک نۄقصان گوٚو۔ اَمیُک ذِمہٕ دار چھُ اللہ تعالیٰ تی فرمان، "ظهر الفساد في البر والبحر بما كسبت أيدي الناس"۔ اَمیُک ذِمہٕ دار چھُکھ اِنسان ژٕ پانَے۔ تہٕ رسول اکرم صلی اللہ علیہ وسلم تہِ فرموکھ، ییٚلہِ قیامت آسہِ نا، ییٚلہِ قیامت یی، قیامتٕچ نِشٲنی اکھ چھو یہِ کہِ یُس اقتدار یی، یی نااہلن یہِ حوالہٕ کرنہٕ، یِم نہٕ اَمِچ علمٕے آسن۔ یِم بناوَن تِم پروجیکٹ، تِم چیٖز بناوَن یِم، بظٲہِر اَمہِ سۭتۍ گژھِ ہا اصلاح، اَمہِ سۭتۍ گژھِ فسادٕے۔ تہٕ تی چھُ اللہ تعالیٰ فرماوان، ییٚتٮ۪ن پانٛژھ چیٖز چھُ اللہ تعالیٰ بیان کران، بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ اللہ تعالیٰ چھُ گۄڈٕنیتھٕے فرماوان، کائنات کیازِ بنوو مےٚ؟ لِتعلموا، تاکہِ تُہۍ زٲنِو اللہ تعالیٰ سٕنٛز کیٛاہ؟ معرفت۔ دوٚیِم چیٖز چھُ اللہ تعالیٰ فرماوان، وما خلقت الجن والانس الا لیعبدون، مےٚ ہسا بنوو دوٚیِم چیٖز عبادتہٕ خٲطرٕ۔ ترٛیٚیِم چیٖز چھُ اللہ تعالیٰ فرماوان، احسن عملا، تاکہِ ژٕ چُنکھ اتھ عبادتس منٛز کیٛاہ؟ احسن العملا۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، حقس تہٕ بٲطلس درمیان آسہِ فرق، اتھ منٛز آسہِ لڑٲے، مگر ژٕ گژھکھ اتھ منٛز چُنُن کُس؟ حق۔ پوٗنٛژِم چیٖز چھُ اللہ تعالیٰ فرماوان، هو انشأکم من الارض واستعمرکم فیہا، تۄہہِ بنٲوِو مےٚ زٔمیٖنس اندر، کٔرمو پٲدٕ، مگر تُہۍ بٔنِو مےٚ اَمِکۍ معمار، تاکہِ تُہۍ سوٲرِو، تُہۍ سُدھٲرِو کتھ اتھ زٔمیٖنس پٮ۪ٹھ، فساد مہٕ کٔرِو۔ ییٚلہِ تہِ تُہۍ اللہ تعالیٰ سُنٛد یُس یہِ کلایمیٹ چھُ، اللہ تعالیٰ سٕنٛدۍ یِم قونوٗن چھِ، اللہ تعالیٰ سٕنٛز یۄس یہِ فطرت چھِ، ییٚلہِ تُہۍ اتھ سۭتۍ لٔڑِو، اتھ زٔمیٖنس پٮ۪ٹھ کیٛاہ گژھِ؟ اتھ گژھِ فساد۔ اتھ قۄدرت، خۄداے سٕنٛدِس قۄدرت سۭتۍ مہ کٔرِو چھیڑ چھاڑ کِہیٖنۍ۔ اللہ تعالیٰ ہس کُن چھُ دُعا، اللہ تعالیٰ دِنۍ بوزنس سۭتۍ عمل کرنُک توفیٖق۔ پاک پروردگار بیمارن کر شفا۔ یا اللہ، یِم گرن اندر بیمار تِمن کر۔